بہٕ چھُس تمام کٔشیٖرِ ہٕنٛدٮ۪ن بایَن بیٚنٮ۪ن کران یہِ اپیٖل کہِ مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ، اَسہِ چھِنہٕ بنان نہٕ جوٚمِس منٛز، نہٕ چندی گڑھس منٛز، نہٕ دِلہِ منٛز، کُنہِ جایہِ چھِنہٕ بنان کٲشرِس نٮ۪بر کُن نیرنُے۔ صحیح کَتھ۔ حالات چھِ یِتھۍ گٔمٕتۍ، نہ چھِ بنان پارکہِ منٛز بِہُن، نہ چھِ پٮ۪وان بازرَس منٛز بِہُن۔ سانہِ أچھِ وٕچھان چھِ، اللہ تعالیٰ کٔرِنۍ اَسہِ پٮ۪ٹھ رحم۔ یا دِیِن اَسہِ موت اے پروردگار، اَسہِ جوانَن، اَسہِ چھِنہٕ کٔشیٖرِ ضروٗرتھٕے کینٛہہ۔ نہ، صحیح کَتھ حظ یا چھِ۔ دِیِن اللہ تعالیٰ موت، نہ دِیِن سانٮ۪ن کورٮ۪ن نہ، ہدایت۔ حالات چھِ بُرٕ، حالات یا دِیِن سانٮ۪ن کورٮ۪ن۔ بہٕ چھُس پانہٕ کورِ مول، مےٚ تہِ چھِ گرِ کوٗر۔ بہٕ چھُس دَپان، یا یہِ دِیِن میٛانہِ کورِ تہِ پروردگار موت۔ تہٕ نتہٕ دِیِن، کٔرِنَکھ اللہ تعالیٰ ہدایت۔ دٔلیٖل چھِ یِتھ کٔنۍ، آز تہِ گوس بہٕ پارکہِ منٛز، تَتہِ وٕچھ مےٚ کٲشرِ کورِ۔ وۄنۍ چھُس بہٕ سوشل میٖڈیاہَس پٮ۪ٹھ بیٛاکھ وٕچھان، سرینگرٕ رٔٹٕکھ آز بیٛاکھ لٔڑکی۔ اوترٕ رٔٹٕکھ جیٖولہٕ کیٛاہ تہِ، ناو چھُ کٔشیٖرِ ہُنٛد۔ تِم کَتہِ چھِ، کیٛاہ نہٕ چھِ، ناو چھُ کٔشیٖرِ ہُنٛد۔ نہ چھِ بَنان چندی گڑھ گژھُن، وٕچھان چھِ تَتہِ تہِ یِمَے حال۔ یَپٲرۍ گژھان چھِ۔ بِلکُل۔ پَتہٕ ووٚن مےٚ أکۍ شخصَن ووٚن مےٚ ییٚتہِ، سُہ چھُ غٲر مُسلِمٕے۔ تہٕ تٔمۍ ووٚن مےٚ، دوٚپُن، ہے، مےٚ ووٚنمَس، یہِ ہسا یہِ، أسۍ چھِ، دوٚپُن، ژٕ کَتہِ چھُکھ روزان؟ بہٕ چھُس کٔشیٖرِ روزان۔ پَتہٕ ووٚتھ سُہ، دوٚپُن، تُہٕنٛزِ کٔشیٖرِ چھِ واریاہ وٲرٲنی کٔرمٕژ خۄدایَن، اَمہِ کھۄتہٕ تہِ اُکُن کَرٮ۪س۔ سُہ اوسا ییٚتہِ کُے کِنہٕ سُہ اوس کٔشیٖرِ؟ سُہ اوس ییٚتہِ کُے۔ سُہ اوس ییٚتہِ کُے۔ سُہ اوس پُنچُک، اوس ییٚتی۔ دوٚپُن، احسان، دوٚپُن، راتھ اوسُس بہٕ تَتہِ، آسہٕ خٲلی کٲشِر کورِ تہٕ بیٚیہِ ٲسۍ ییٚتِکۍ سٲنۍ لوکَل۔ مان ژٕ، أتھۍ دربار کران پارکہِ دربار منٛز۔ کران پارکہِ منٛز۔ اِنسانَس چھِ گژھان مرنہٕ کھۄتہٕ زیادٕ۔ بہٕ چھُس تمام پنٛنٮ۪ن کٲشِر بایَن وَنان، کٲشِر بیٚنٮ۪ن وَنان، پنٛنٮ۪ن بیٚنٮ۪ن۔ کٲشِر بیٚنہِ تہِ وَنان، یا دِیِو، یا گژھِ اَسہِ موتھے یُن، دِیِن پروردگار موت۔ نَتہٕ کٔرِنو تۄہہِ ہدایت، اَسہِ کٲشرٮ۪ن دِیِو نٮ۪بر کُن نیرنہٕ۔ اَسہِ چھَنہٕ بَنان کُنی جایہِ کَتھ تہِ وَنٕنۍ، اَسہِ چھَنہٕ بَنان کُنہِ جایہِ کَتھے کَرٕنۍ۔ تورٕ چھِ اَسہِ یِہوٚے یِوان، تُہٕنٛزِ کٔشیٖرِ منٛز تُہٕنٛزِ کورِ چھِ غلط تعلق، تُہٕنٛزِ کورِ چھِ کران۔ اللہ تعالیٰ سُنٛد قسم، حضرت صدیق سُنٛد قسم، تِم چھِ وَنان ہوٹلو منٛز تہِ چھِ تُہٕنٛزے کورِ، پارکو منٛز تہِ چھِ تُہٕنٛزے کورِ۔ نہ، صحیح کَتھ، چٲنۍ کَتھ چھِ صحیح چھِ۔ بہٕ چھُس وَنان، بہٕ وَنہٕ نہٕ کہِ سٲرٕے کٔشیٖر آسہِ غلط۔ یہِ اِنسان دۄہَس وٕچھان چھِ، یہِ چھِ 10 آسہِ غلط، تِمَن سۭتۍ چھِ اگر 20 اَصٕل آسَن، تِم 20 تہِ چھِ تِمَن سۭتۍ خراب یِوان ماننہٕ۔ بہٕ چھُس تمامَن کٔشیٖرِ ہٕنٛدٮ۪ن بایَن بیٚنٮ۪ن اپیٖل کران، مہربٲنی کٔرِتھ، تَس خۄداے سُنٛد سوال چھُ، یِم پٲدٕ کٔرمٕتۍ چھِنو۔ اَکھ پٔرِو قرآن سبق، بیٚیہِ پٔرِو درسگاہ۔ بہٕ چھُس وَنان، بہٕ چھُس قسم کران کہِ بہٕ ترٛاوٕ نہٕ پننہِ کوٗر سکوٗل وۄنۍ کینٛہہ۔ بہٕ چھُس کورِ مول مگر سکوٗل پرناوان نہٕ کینٛہہ، یِم حال بہٕ وٕچھان چھُس۔ بہٕ چھُس تمامَن کٔشیٖرِ ہٕنٛدٮ۪ن کران گُزٲرِش، تمام بیٚنٮ۪ن بایَن چھُس بہٕ وَنان، اَسہِ جوانَن دِیِو نٮ۪بر کُن نیرنہٕ۔ اَسہِ سٲنۍ شرم رٔچھِو۔ اگر تُہۍ سٲنۍ شرم رٔچھِو نہٕ کینٛہہ، تُہۍ چھِو سانہِ کمرٕچ ریٖڑھ کی ہڈی۔ تُہۍ لڑکی آسو سانہِ کمرٕچ ریٖڑھ کی ہڈی۔ اَسہِ ٲسۍ کانٛہہ وَنان، تُہۍ کَتِکۍ؟ أسۍ ٲسۍ وَنان کشمیٖر فخرٕ سۭتۍ، أسۍ چھِ کشمیٖرٕکۍ۔ صحیح کَتھ، صحیح۔ فخرٕ سۭتۍ۔ آز چھِنہٕ أسۍ ہٮ۪کان کشمیٖرُک ناو ؤنِتھ کینٛہہ۔ بہٕ چھُس تمامَن بیٚنٮ۪ن بایَن اپیٖل کران، تَس پروردگار سُنٛد سوال چھُ۔ بہٕ چھُس تمامَن بایَن مالٮ۪ن کران اپیٖل یہِ، پننہِ کورِ رٔٹِو ہتس تل، پننٮ۪ن کورٮ۪ن پٮ۪ٹھ تھٲیِو نظر۔ یہِ أسۍ چھِ وٕچھان، بہٕ چھُس نہٕ فیٖل کران یہِ کیٛاہ۔ أسۍ چھِ سوٗٹ کران، بہٕ چھُس سوٗٹ کران۔ فیٖل کَتہِ چھُکھ ژٕ کران؟ بہٕ چھُس وٕنکیٚنَس جیٚمہِ کران فیٖل۔ یہِ أسۍ وٕچھان چھِ۔ مگر ییٚتہِ چھَکھ ژٕ جیٚمہِ چہِ کورِ تہِ، ییٚتہِ چھُکھ ژٕ وٕچھان۔ جیٚمِس منٛز چھُکھ ژٕ واریاہ کٔشیٖرِ۔